میرے پریہ شکشارتھی بندھوؤ، آج کا ہمارا ٹاپک ہے مےٚ تہِ توٚگ نہٕ کینٛہہ۔ صُبحَس کوٚرُس بہٕ ماجہِ پاسہِ ٲخرَس ہُشار تہٕ ووٚنُم، "ہیو تَلا تھوٚد وۄتھ، یہِ ہا موٗد محمد تِلمُے بِچور۔ مےٚ کھٔژ ژکھ۔ صُبحٕچ نیٚنٛدٕر چھِ سارنٕے ٹٲٹھ آسان، مےٚ زیادٕ پہن۔ بیٚیہِ تہِ کٔرٕتھ وۄنۍ کُس بوٚڑ موٚہنیوٗ اوس موٗدمُت زِ فاتحس گژھُن اوس لٲزِم، ورنہٕ تَوَے کریو مےٚ ہلہٕ ڈُلہٕ، مگر وُرنہِ تَلَے کریو مےٚ ہلہٕ ڈُلہٕ، مگر ماجہِ مونُم نہٕ کینٛہہ۔ ٲخٕر ووٚتھُس۔ محمد تِلوٲنۍ اوس اَسہِ ہمسایہِ، لرِ سۭتۍ لوٚر۔ سُہ ییٚلہِ پننِس تِلوٲنۍ وانَس پٮ۪ٹھ بِہِتھ دانٛدَس تازنہِ سۭتۍ چوب دِوان اوس تہٕ پوٚد وۄتھ یہِ مسلہٕ وَنان اوس، أسۍ ٲسۍ گَرِ بوزان، مگر محمد تِلوٲنِس اوس نہٕ کھویا مویا کٲنٛسہِ سۭتۍ۔ تَس زانہِ ہٮ۪ن نزدیٖکٕکۍ ہمسایہِ زٕ ژور تہٕ بیٚیہِ کینٛہہ خریٖدار۔ تِمن سۭتۍ تہِ اوس نہٕ تَس وۄتھُن بِہُن یا سلام خٲر پاٹھ کینٛہہ۔ ییٚلہِ کانٛژھا تیٖل ہیٚنہِ گَرِ گژھِ ہَس، تَتہِ وُچھِ ہا محمود تِلوٲنۍ وانَس پننِس دانٛدَس سۭتۍ کَتھٕ کران۔ بدری کھِسہٕ گاسہٕ، تُل وۄنۍ بہٕ کرے کشنہٕ ہنا۔ محمد تِلوٲنۍ اوس نہٕ دانٛدس روٚس کٲنٛسہِ سۭتۍ کتھٕ کران، صرف ییٚلہِ کُنہِ ساتہٕ مُژراونہٕ ہیوٗ ییہِ ہے، ادٕ ونہِ ہا خریٖدارس، "مےٚ کیٛاہ سا چھِ ییٚمِس بدرس منٛز پھوٚر تہٕ موٚر، یوٚتام نہٕ یہِ گاسہٕ کھیٚیہِ، مےٚ ییہِ نہٕ آرامٕے۔"